آپ کا فیورٹ ڈسٹرکٹ کون ہے جموں اینڈ کشمیر میں؟ یُس مےٚ فیورٹ ڈسٹرکٹ چھُ، تَتھ چھُ ناو۔ کوسچن آیا ہے، راسِک بھائی، آپ کا فیورٹ یوٹیوبر کون ہے کشمیر میں، سیٹھی ایکسپریس یا ادریس میر؟ میرا جو فیورٹ یوٹیوبر ہے، تٔمِس چھُ ناو۔ جیلانی نے کوسچن ڈالا ہے، آدھار کارڈ شو پلیز بھائی جان۔ مےٚ گٔے زبردست پرابلم۔ کیٛاہ؟ بہٕ گٔیَس نا مامہٕ سُنٛد۔ آ۔ بہٕ ووتُس مامہٕ سُنٛد، فون چھُ روومُت۔ Worst moment of your life? Worst moment of my life, جب میں تھرڈ کلاس میں پڑھتا تھا، ہم گئے تھے اسکول کے ساتھ پکنک۔ گھر والوں نے مجھے ایک فون دیا تھا ساتھ، 1200 ٲسۍ تِمن دۄہن زیادٕ چلان۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٖن آسن سٲلِم ٹھیٖک۔ Welcome back again. امید کرتا ہوں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ اللہ آپ سب کو سلامت رکھے۔ 2 دن پہلے میں نے ایک کیو این اے ویڈیو اپلوڈ کیا تھا۔ تتھ ویڈیوس منٛز کٔرۍ مےٚ 13 کوسچن پِک۔ سُہ اوس کیو این اے ویڈیوُک پارٹ فرسٹ۔ آزُک چھُ second part Q N A videos. جب میں نے کیو این اے پوسٹ اپلوڈ کیا تھا face book, Instagram plus YouTube, questions آئے تھے 400 سے زیادہ۔ پہلا جو کوسچن آیا ہے، یہ ڈالا ہے، it is عمر ہے اس کا نام۔ اس نے کوسچن ڈالا ہے، بھائی، میرا کوسچن یہ ہے کہ اپنے فرینڈ کو پرینک کال کرو، اس کو بولو میرا آئی فون گم ہو گیا، اس کو بولو کہ میرا آئی فون چوری ہو گیا۔ Please pick my question, love from بانڈی پورہ۔ Love you too, dear. بہٕ کرٕ پننِس دوستس کال، تٔمِس ونہٕ بہٕ میون آئی فون چھُ روومُت۔ بہٕ ووٚنُس نہٕ کِہیٖنۍ، سُہ نِیِو کٲنٛسہِ ژوٗرِ۔ احسن بھائی کو ہم کال کریں گے۔ ہیلو۔ ہیلو۔ ٹھیٖک چھُکھا یارا؟ بایکہِ پٮ۪ٹھ۔ یہِ وَن ژٕ مےٚ۔ آ۔ مےٚ گٔے زبردست پرابلم۔ کیٛاہ؟ بہٕ گٔیَس نا مامہٕ سُنٛد۔ آ۔ بہٕ ووتُس مامہٕ سُنٛد، فون چھُ روومُت۔ کُس فون؟ آئی فون، ہا؟ ژےٚ چھُیا باسان بہٕ چھُس اَپُز وَنان؟ آئی فون ہا چھُ روومُت، اَپُز وَنہِ ہا؟ اَتہِ چھِنہ کۄل اَکھ پٮ۪وان پار کَرٕنۍ، کٔہمِلا۔ بہٕ توٚرُس تَپٲری کۄلہِ مٔنٛزۍ، یُتھُے بہٕ مامہٕ سُنٛد ووتُس، مےٚ چھُنہٕ فونٕے چَندَس۔ مےٚ چھُنہٕ سَمجھی یِوان سُہ کَتَتھ روو۔ ژٕ کیٛاہ کَرَکھ یور یَتھ؟ وَلہٕ جلدی، کوٗتاہ ٹایم لَگی؟ بہٕ چھُسے مامہٕ سٕنٛدۍ چھُسے بہٕ، مامہٕ سٕنٛدۍ۔ یوکُن بوز، بہٕ چھُسے مذاق کران۔ بہٕ چھُسے مذاق کران۔ بہٕ اوسُے کیو این اے ویڈیو بناوان نا، اَتہِ اوس کوسچن آمُت، فرینڈس کر پرینک کال۔ چونے قسم۔ چلو ٹھیٖک ہے گوٚو، ہاں؟ Okay dear. ساحل OX، اس نے کوسچن ڈالا ہے، worst moment of your life? Worst moment of my life, جب میں تھرڈ کلاس میں پڑھتا تھا، ہم گئے تھے اسکول کے ساتھ پکنک۔ گھر والوں نے مجھے ایک فون دیا تھا ساتھ، 1200 ٲسۍ تِمن دۄہن زیادٕ چلان، کی پیڈا۔ سُہ روو مےٚ تَتہِ ایکسکرشنس پٮ۪ٹھ۔ تَمہِ دۄہ باسیٛو مےٚ سورُے کینٛہہ گوٚو ختم۔ بہٕ اوسُس نا لۄکُٹ، بہٕ اوسُس تھرڈ کلاسس پران۔ اور ایک کوسچن ڈالا ہے، نصرت جان ہے اس کا نام۔ میرا کوسچن یہ ہے کہ آپ ہیئر کٹ شارٹ کرو، باقی چھ لو۔ چلو، لو یو ٹو۔ ایکچولی 7 دن پہلے میں نے کیو این اے پوسٹ ڈالا تھا، اس ٹائم میرے بال بہت لمبے تھے، اسی لیے اس نے یہ کوسچن ڈالا ہے۔ آز ہیٚکِو تُہۍ وٕچھِتھ، آز چھِ مےٚ مَس واریاہ ژھوٚٹ۔ جیلانی 61، اس نے کوسچن ڈالا ہے، آدھار کارڈ شو کرو پلیز۔ یہِ چھُ میون آدھار کارڈ، وٕچھتا۔ JID reaction نے کوسچن ڈالا ہے، کیو این اے آنسر دینا۔ پہلے قرآن شریف کی تلاوت کرنا۔ I hope you pick my question. Love from Tral Nuristan. Love you too, dear. اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ لون مصیب، اس نے کوسچن ڈالا ہے، Hi, my name is Musaib. Love from Kulgam. شکریہ بوے۔ Your favourite district in Jammu and Kashmir? What is your qualification? Actually نا، وٕنہِ چھُس نہٕ بہٕ پوٗرٕ کشمیٖرس پھیوٗرمُت کینٛہہ۔ کپوارہ، بارہمولہ، بانڈی پورہ، بڈگام، سرینگر، پلوامہ، یِمن جاین چھُس بہٕ گوٚمُت۔ باقین جاین چھُس نہٕ بہٕ وٕنہِ گوٚمُت کینٛہہ۔ باقی بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ، ہُہ ڈسٹرکٹ چھُ مےٚ فیورٹ، ہُہ چھُ مےٚ فیورٹ۔ مےٚ چھِ سٲری ڈسٹرکٹ فیورٹ، پوٗرٕ کشمیٖر چھُ مےٚ فیورٹ۔ اس نے اور ایک کوسچن ڈالا ہے، what is your qualification? میں پڑھ رہا ہوں ابھی فرسٹ سیم میں، کالج میں میں نے کچھ ٹائم پہلے ایڈمیشن کیا تھا۔ مزمل نے کوسچن ڈالا ہے، بھائی جان، آپ کا ڈریم کیا ہے؟ Love from Baramulla. Love you too, dear. بھائی، میرا ڈریم یہ ہے کہ بہٕ گژھٕ پننٮ۪ن گرِکٮ۪ن ہُنٛد سہارٕ بنُن، یعنی یہِ میٲنِس مٲلِس ماجہِ ضروٗرت آسہِ، سُہ گژھٕ بہٕ پوٗرٕ ہٮ۪کُن کٔرِتھ، یعنی یہِ مےٚ تِم ونن، اَسہِ گژھِ یہِ چیٖز آسُن، سُہ چیٖز گژھٕ بہٕ تِمن خٲطرٕ أنِتھ ہٮ۪کُن۔ یِہوٚے چھُ میون ڈریم۔ ارو ارسلان نے کوسچن ڈالا ہے، love from Srinagar. Love you too, dear. My question is, who is your favourite کشمیٖری یوٗٹیوٗبر۔ کشمیٖرس منٛز ییٖتیٛاہ تہِ یوٗٹیوٗبر چھِ، سٲری چھِ مےٚ فیورِٹ، لیکن ساروی کھۄتہٕ زیادٕ فیورِٹ چھِ مےٚ ادریس میٖر پلس سیٹھی ایکسپریس، کیونکہ انہوں نے بہت زیادہ سٹرگل کی ہے۔ تِمو چھُکھ واریاہ محنت کٔرمٕژ، بیٚیہِ چھِ تِم بیٚکہِ سٕنٛز فیٖلِنٛگ سمجھان۔ میانہِ طرفہٕ چھُ تِمن دۄنوَین سلام۔ وٕچھو بیٛاکھ کوسچن کیٛاہ چھُ آمُت۔ بھائی، آپ نے جب یوٹیوب سٹارٹ کیا تھا، اس ٹائم آپ نے کتنا سٹرگل کیا تھا وائرل ہونے تک؟ تھوڑا بتاؤ پلیز۔ سٹرگل چھِ مےٚ واریاہ زیادٕ کٔرمٕژ، آز تہِ چھُس بہٕ واریاہ سٹرگل کران۔ زندگی منٛز تھٲیزیو اکھ کتھ یاد، ییٚلہِ اکھ انسان محنت کرِ نا، خۄدا صٲبس پٮ۪ٹھ آسٮ۪س بروسہٕ، خۄدا صٲب چھُنہٕ تٔمِس انسانس زٕہٕنۍ پتھر تراوان، یعنی تٔمۍ محنتہِ ہُنٛد پھل چھُس دِوان۔ تنویر احمد رٲتھر، اس نے کوسچن ڈالا ہے، وہ I am college کیا تھا؟ بھائی، میں نے وہ ایسے ہی لکھا تھا مذاق میں ہی۔ ییٚلہِ کانٛہہ انسان کانٛہہ اصل کٲم کرِ نا، تٔمِس چھِنہٕ کٕہٕنۍ ونان ژےٚ کٔرٕتھ اصل کٲم۔ سٲری چھِ آسان پراران أمِس کتھ جایہِ گژھِ غلطی، أسۍ کرُس کتھ، أسۍ کرُس ٹیٖز۔ میں نے مذاق میں لکھا تھا I am photo, I am bike, کچھ اور لکھا تھا میں نے۔ سٲری چھِ کران ٹیٖز، رسکس توٚگ نہٕ لیکھنُے۔ ووٚنمو نا، ییٚلہِ کانٛہہ اصل کٲم کرِ، تٔمِس چھِنہٕ کٕہٕنۍ ونان ژےٚ کٔرٕتھ اصل کٲم۔ ییٚلہِ معموٗلی کٲنٛسہِ انسانس غلطی گژھِ، تِتھ پٲٹھۍ چھِ سٲری کھڑا گژھان۔ اتھ جایہِ چھِ لگان پتہ کۭتیاہ لُکھ چھِ پٔتۍ کِنۍ آسان گِراونٕچ کوٗشش کران۔ تو باقی میں نے وہ مذاق میں ہی لکھا تھا۔ اور ایک کوسچن ڈالا ہے، یہ ڈالا ہے ڈمپل کوئین ہے اس کا نام۔ آپ کو کالج میں پہلا دن کیسا رہا؟ کالج کا میرا پہلا دن بہت بڑھیا رہا۔ مجھے پتہ نہیں تھا کہ اتنا زیادہ مزہ آتا ہے کالج لائف میں۔ واریاہ زیادٕ مزٕ چھُ یِوان۔ مےٚ اوس نہٕ اندازے لگومُت یوٗت مزٕ آسہِ یِوان کالج لائفہِ منٛز۔ لاسٹ جو کوسچن آیا ہے، یہ ڈالا ہے میر تابش ہے اس کا نام۔ رسک، آپ کا جوتا جو چوری ہوا تھا وہ ملا تھا کیا؟ ایکچولی نا، کچھ ٹائم پہلے میرا جوتا چوری ہوا تھا۔ میں ایک جگہ گیا تھا شادی میں، بہٕ وَنہٕ نہٕ تِم جایہِ ہُنٛد ناو کینٛہہ۔ وہاں میرا جوتا چوری ہوا تھا۔ چلو خیر، اتھ بارس منٛز ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ، کیازِ کہِ خانٛدرن منٛز چھِ گژھان یِم قٕصہٕ۔ تو جی دوستو، آج کا ویڈیو نا یہی اینڈ کرتے ہیں۔ I hope آپ دوستوں کو آج کا ویڈیو پسند آیا ہوگا۔ اگر آج کا ویڈیو پسند آیا ہو تو میرے فیس بک پیج کو فالو ضرور کرنا اور یوٹیوب چینل کو بھی سبسکرائب ضرور کرنا۔ شکریہ۔ ناراض گٔژھزیو نہٕ کینٛہہ، کیازِ کہِ کوسچن ٲسۍ واریاہ زیادٕ آمٕتۍ۔ باقی اللہ حافظ، ٹیک کیئر، بائے بائے۔